السلام علیکم ورحمۃ اللہ وبرکاتہ تہ زانا بہت بار بار پروگرام دیوان تاکہ زمیندار بوز سون اس رقب جاد ات زمینداری کن اور ونکس مدعا تو مقصد پتمہ لٹ اس پروگرام دیت تک مز وون میں کہ 2G تو 3G کٹنگ کت پہ کرو اس چاہے سہ الگ کل آس یا لر کل آس یا وانگن کل آس یا مرژوانگن کل آس اور ام سی کیا فائدہ ملے اس سہ ٹاپک تلن بہت دوبارہ کی کہ اس کت پہ کریں بن یہ کہ امی بینفٹ کوتا ملیو اس زمیندار امن زمیندار بائن ونکس بہ پہ پنس گرس مز ون پنس یت کچن گارڈنس مز تھی وچو مے کر 2G 3G کٹنگ اکر میں کینسن مرژوانگن کلین اور بی کر میں الن تو لرن اور یت بھرپور فصل وبدیو واریہ ال تو لر درائے اور مرژوانگن تہ درائے بے شمار اور بی اس میں ووت کہ اگر اس مرژوانگن کل رجن مز کرو ام سی کوتا فائدہ یہ اور ام سی تہ وچ مے واریہ کی فائدہ کہ ڈزیز چھن پورا کی ڈیمپنگ آف چھن گژھان کی ولٹ چھن گژھان کی اور بی چھ مرژوانگن تہ بہترین وسان کوالٹی والی مرژوانگن چھ وسان اور بی چھ ڈزیز کم لگان اور ونکس یل بہ کر 2G 3G کت گوڈنیتھ کر مے تقریباً آج ڈوڈ رت گومت یہ مرژوانگن لوگ مے واریہ لیٹ امن پہ کور مے ٹرائی بہ وچھ 2G تہ 3G کٹنگ کس گژھ یہ کس مرژوانگن کل یہ مرژوانگن کل ونکس ات پھلے تہ اور مرژوانگن تہ چھس بہترین مرژوانگن چھس کوالٹی والی مرژوانگن چھس اور ڈزیز فری چھ تھی تھی وچان بیس ات پھلے ونچ ات نیران ونچ پی ات کتیا نیران اور ام پتہ کہ بیاکھ مرژوانگن کل یت تہ مرژوانگن جان تھی وچھو مرژوانگن یت ونچ لکٹی مرژوانگن مگر ہم گھن واریہ بڑ اور تقریباً دہ پندہ مرژوانگن یت اکس کلس اور بیس یت فلاورنگ گو اس یہ ننان یہ ہسا 2G 3G کٹنگ کرو ام سی نیر سون پیداوار ژور اور بی نیر کوالٹی وول ام پتہ وون مے خاص کر یت میں زیادہ پہن سٹرس دیت امس زمیندار بوئس خاطر سلی وون مے کہ الن کت پہ کرو 2G 3G کٹنگ سو ہچنو مے تہ کہ 2G 3G کٹنگ سی کیا فائدہ وات ام سی یہ فائدہ واتان کہ زمیندار امس بوئس امن الگ کلین زیادہ فیمیل پوش نیران ماد پوش نیران یل ماد پوش زیادہ نیران گو ام مطلب گو امس نیران ال ساری اور یہ تیل پاسبل یہ تیل ممکن یل اخ زمیندار بوئے اخ قیمل بوئے 2G 3G کٹنگ کر مے پن کہ ال کل بہ یت پہ یت کتا ال درام گڈے ہا بہ یہ ال بہترین ال کوالٹی واجن ال تھی وچو سائزن ہند تہ اور کن جائے ڈزیز کی اور یہ مون ال کل تھی وچو کن جائے بیمار کن جائے بیمار کی اور ام 2G 3G کٹنگ سی وچو کتا ال وسان یہ پریکٹکلی مے گرس مز پنس گرس مز تھی وچو بہترین ال یہ بی ال اس بہ ہاں تھی بروہ کنی یہ بی ال برو کنی ساری ال اور تقریباً ونکس پنچا ال پہ ونکس یت ال کلس وچ گئی اکی اپ بی کوالٹی واجنہ ال کہین پرابلم یت کان ڈزیز یت ال لجمت یہ گئی بیا لکٹ لکٹ اور ونکس ات فلاورنگ سٹیج تہ یت اور ال چہ سائز واریہ یہ گئی ال یہ ال یہ ال گو تھی وچان کہ 2G تو 3G کٹنگ یل اس کرو تیل نیری اس پیداوار زیادہ اور بی نیری کوالٹی وول یہ یپر کر یپ وچو یپ یہ بیاک سائڈ یہ بیاک تھی وچو کتر ال درام تل کن یہ ال بہترین ال یہ اندر کن ال بہترین ال تھی وچ یہ کوالٹی واجن ال اور یت اس مارکیٹ ویلیو تہ واریہ اصل کیا لوبن تو شوبن ال سائز سیم اور یپ ال اور اندر پریت کن جائے ال ال نظر گسان اگر ات لیٹی درائے مگر اس کھی تاریہ ام 2G تو 3G کٹنگ سی اس فائدہ ملان ام زمیندار بوئس یہ فائدہ ملان تھی وچو ونکس یت یہ ال گئی ال پوش یا ماد پوش گو یہ ماد پوش نیر اور تیتہ نیرن ال اور مے یہ پانہ پریکٹکلی گھر کورمت یم تہ امس زمیندار بوئس تقریباً کور مے پریکٹکلی یہ ژتجی ہن گرن چاہے کھاگ زونس مز ایگریکلچر زونس مز یہ تم زمیندار ژتجی ہن گرن کور مے اور یہ درو واریہ فائدہ مند یم ونکس تہ ال تو لر بہترین نیران اور ام پتہ ون بہ مے وون اتان تہ مرژوانگن ہند مرژوانگن ہند یہ کہ مے وون زمیندار بائن گوڈے کہ تھی کریو مرژوانگن رجن مز یعنی کہ بیرن مز کریو تھی مرژوانگن اور گیپ ہند تھو ٹھیک پاٹ اور یہ آب گھس انڈائریکٹ ان مرژوانگن کلین گھن اگر ڈائریکٹ گو اور تیل ڈیمپنگ آف گھن
تیٚلہِ گژھِ یہِ شِکار اور یہِ کُل سون گژھِ ڈیمپِنٛگ آفُک شِکار اور بیٚیہِ گژھِ اَمہِ پَتہٕ یۄس وِلٹ چھِ سۄ تہِ ہیٚکہِ گٔژھِتھ اگر تُہۍ ڈایریکٹلی اَتھ آب دِیِو. اور تۄہہِ وٕچھ ہاوو بہٕ کہِ مَژرانٛگَن کِتھ چھِ اَسہِ مطلب مےٚ گَرِ کِچَن گاڈنَس منٛز ؤتھمٕتۍ اَمہِ یۄس یہِ رِجَن منٛز مےٚ لوگ یِم مَژرانٛگَن کُلۍ اور اَمہِ سۭتۍ کوتاہ فٲیدٕ چھُ مےٚ ووتمُت تہٕ زٔمیٖندارَن تہِ آسہِ یِہوے فٲیدٕ ووتمُت یِم اَتھ ساینٹِفِک طٔریٖقَس پٮ۪ٹھ پٔکۍ یِم اَتھ سانٮ۪ن یِمَن ٹِپسَن پٮ۪ٹھ پٔکۍ. کیٛازِ ڈِپاٹمٮ۪نٛٹ آف اٮ۪گرِکَلچَر یا أسۍ وَنو گورمٮ۪نٛٹ آف اِنڈیا تہِ چھُ وَنان وٕنکٮ۪نَس کہِ یُس سون زٔمیٖندار بوے چھُ أمۍ سٕنٛز اِنکَم گٔژھ دۄہ کھۄتہٕ دۄہ ہُرٕنۍ اور أمِس اوس یِمَن ڈِپاٹمٮ۪نٛٹ آف اٮ۪گرِکَلچَر اوس ٹارگیٹ کہِ یا أسۍ وَنو گورمٮ۪نٛٹ آف اِنڈیاہَس اوس ٹارگیٹ کہِ 2023 منٛز گژھِ أکِس زٔمیٖندارَس بٲے سٕنٛز یۄس اِنکَم چھِ یہِ گٔژھ ڈَبٕل گژھٕنۍ. یہِ گژھِ تیٚلہِ ییٚلہِ یہِ ساینٹِفِک طٔریٖقہٕ اَپنایہِ اَتھ پنٛنِس کرٛاپَس پٮ۪ٹھ اور ییٚلہِ زیادٕ زیادٕ پرٛٮ۪تھ کُنہِ چیٖزَس سۭتۍ یہِ کَرِ, سُہ چاہے وٲر آسہِ, سُہ چاہے سیٖریَل کرٛاپٕس آسَن, سُہ چاہے یِہوٚے وِجِٹیبٕل کرٛاپ آسہِ, سُہ چاہے شیٖپُک معاملہٕ آسہِ, سُہ چاہے اَنِمٕل ہَسبَنٛڈرٛی یہِ آسہِ یا ہاٹِکَلچَرُک آسہِ, ییٚلہِ یہِ اَپنایہِ تیٚلہِ گژھِ أمِس فارمَرَس ڈَبٕل اِنکَم. یا أسۍ وَنو اِنٹَر کرٛاپِنٛگ کَرِ پنٛنِس باغَس اَنڈَر یا چاہے کرٛاپٕس لَگایہِ یا وِجِٹیبلٕز لَگایہِ تیٚلہِ گژھِ أمِس اِنکَم ڈَبٕل. اور وۄنۍ ہاو بہٕ تۄہہِ مَژرانٛگَن ہُنٛد کہِ مَژرانٛگ کِتھ چھِ اَمہِ سۭتۍ نیران, ڈِزیٖز فِرٛی چھِ اور بیٚیہِ چھِ کالٹی وول مَژرانٛگَن. تُہۍ چھِو وٕچھان یُس یہِ مَژرانٛگُن چھُ یہِ تہِ چھُ رِجَن منٛز لٲگِتھ, یِم چھِ برابر بیرَن منٛز لٲگِتھ اور تُہۍ وٕچھِو کالٹی وول مَژرانٛگُن چھُ, بہتریٖن مَژرانٛگُن چھُ اور کُنہِ جایہِ چھِنہٕ اَتھ مَژرانٛگنَس بٮ۪مٲرۍ تہِ کینٛہہ. چاہے أسۍ یہِ چَمَن نِمو یا یہِ چَمَن نِمو, تُہۍ وٕچھِو بہتریٖن کالٹی وول مَژرانٛگُن چھُ اور کٕہٕنۍ تہِ بٮ۪مٲرۍ چھَنہٕ. تُہۍ وٕچھِو یہِ چھُ رِجَن منٛز سورُے اور تُہۍ وٕچھِو یہِ چھُ رِجَن منٛز مےٚ لوگمُت, یِم چھِ بیرٕ, یہِ چھُ اَتھ دَرٕ اور تُہۍ وٕچھِو بہتریٖن ریکَس منٛز چھُ مےٚ لوگمُت یَپٲرۍ, یِم چھِ رِجَن منٛز لٲگِتھ اور اَمہِ موٗجوٗب چھِنہٕ یہِ ڈِزیٖز وِزیٖز کٕہٕنۍ تہِ پوٗرٕ یِمو رَٹھ سۭتۍ پَہَن اور مَژرانٛگَن ہٕنٛدۍ چھِ بہتریٖن اور مےٚ ووٚن کٕہٕنۍ تہِ بٮ۪مٲرۍ چھَنہٕ پوٗرٕ یِمو. یِم تہِ گٔے یِمَے مَژرانٛگَن, یِم تہِ چھِ مےٚ یِمَن رِجنٕے منٛز لٲگمٕتۍ اور ییٚمِس تہِ بٲیِس مےٚ ووٚن تٔمۍ تہِ لٲگۍ رِجنہِ منٛز اور تِہُنٛد یُس یہِ مَژرانٛگُن چھُ یہِ تہِ وٕچھ مےٚ کالٹی وول اور بیٚیہِ بٮ۪مارِ وغٲر. اور مےٚ چھُ پَنٕنِس گَرَس منٛز کٲنٛسہِ تہِ اگر شوق آسہِ بہٕ وٕچھِ سُہ یی میٛٲنِس گَرَس منٛز اور یہِ وٕچھِ یہِ مَژرانٛگُن کیُتھ چھُ اور یہِ چھُ لوٗبوُن تہٕ شوٗبوُن اور کالٹی وول مَژرانٛگُن چھُ. اور یہِ چھُ مےٚ اَمہِ موٗجوٗب ہاوُن زٔمیٖندار بٲیِس تاکہِ گۄڈٕ چھُس بہٕ گَرِ کَران یہِ اٮ۪کٕسپیٖریَنٕس اور اَدٕ چھُس بہٕ زٔمیٖندارَس وَنان, ساینٹِفِک طٔریٖقہٕ چھُس بہٕ گۄڈٕ گَرِ اَپناوان اور اَدٕ چھُس بہٕ پنٛنِس زٔمیٖندار بٲیِس وَنان. اور تُہۍ ترٛٲیِو نظر یَتھ اَلہٕ کُلِس کُن, یہِ اَلہٕ کُل چھُ بہتریٖن وٕنکٮ۪نَس ہایٹَس منٛز اور اَلہٕ تہِ دِژ أمۍ تقریٖباً دِژ أمۍ 25-30 اَلہٕ, 40 اَلہٕ دِژ أمۍ یِم اَسہِ کھیٚیہِ تہٕ اَسہِ دِژ ہَمسایَن تہِ اور رِشتہٕ دارَن تہِ دِژٕ اور وٕنکٮ۪س چھِ اَتھ پٮ۪ٹھ 50 اَلہٕ چھِ اَتھ وٕنکٮ۪نَس تہِ اور کٕہٕنۍ تہِ بٮ۪مٲرۍ چھَنہٕ اَتھ. مگر اَتھ کوٚر مےٚ سُے یِتھ پٲٹھۍ مےٚ ووٚنمو تۄہہِ یہِ 6 فُٹ ییٚلہِ واتہِ اَتھ کِتھ پٲٹھۍ کَرو أسۍ 2G تہٕ 3G کَٹِنٛگ. اِسلیے بہٕ چھُس تَمام بایَن زٔمیٖندار بایَن گُزٲرِش کَران کہِ آیِندٕ کٔرِو تُہۍ تِتھَے پٲٹھۍ 2G 3G کَٹِنٛگ یِتھ پٲٹھۍ مےٚ ہووُ تۄہہِ اور تُہُنٛد یُس یہِ پیداوار چھِ, تُہٕنٛز یِم اَلہٕ تہٕ لٲر چھِ یہِ وَسَن زیادٕ زیادٕ اور یِمَن کَتھَن پٮ۪ٹھ گژھِ پَژھ کَرٕنۍ تہٕ اِنشاء اللہ رحمٰن پرٛٮ۪تھ کُنہِ منٛز گژھِ ہُرٮ۪ر. تہٕ باقٕے وَسَلام, اَسَلامُ علیکُم.